السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ تھٲینو تُہۍ صحت و سلامت، رۄب تھٲینو صحیح سلامت۔ یہِ پوسٹ حظ پکنٲیزیو برونٛٹھ، اللہ تعالیٰ دیٖوٕ جزایہِ خیر دیٖوٕ۔ یہِ پوسٹ پکنٲیِو تُہۍ برونٛٹھ۔ وٕچھِو حظ، یہِ حظ چھِ جماعت آمٕژ، یہِ چھِ ممبیہِ پٮ۪ٹھ آمٕژ، یِم چھِ مہمان ییٚتہِ۔ یِم نہ حظ چھِ مسلہٕ مسٲیِل چھیڑان یَتھ سۭتۍ کینٛہہ۔ تُہۍ وٕچھِو، یِم کِتھ کٲٹھۍ کٔرِکھ مسجد منٛز نٮ۪بر۔ یہِ حظ چھِ جامع مسجد مرکز حظ۔ وٕچھِو حظ، مسجد شریف حظ چھِ یہِ تہِ۔ ییٚمہِ منٛز حظ کٔڑِکھ یِم نٮ۪بر ییٚتہِ، اور تُہۍ وٕچھِو، یِم چھِ مہمان۔ خۄدا، اللہ تعالیٰ بچٲیِن، یِم چھِنہٕ گیٖتوے وَنان ییٚتہِ کینٛہہ مسجد منٛز، نعوذ باللہ۔ وٕچھِو حظ، تُہۍ وٕچھِو کِتھ کٲٹھۍ کٔڑِکھ یِم نٮ۪بر۔ یِم چھِ أکی ییٚتھَس بِہِتھ حظ نٮ۪برٕ کَن۔ خۄدا را ؤنۍ تو، یَتھ قومَس کیٛاہ بَنہِ، یَتھ مُسلمان قومَس کیٛاہ بَنہِ؟ دِیِو حظ نظر، کِتھ کٲٹھۍ چھِ یِم وَدان۔ وٕچھِو حظ، کِتھ کٲٹھۍ چھِ یِم وَدان۔ دیکھ، وٕچھِو حظ، کِتھ کٲٹھۍ چھِ یِم وَدان۔ بہٕ زوٗم کٔرِتھ، تُہۍ وٕچھِو، یہِ چھُ أمیٖر صٲب وَدان۔ ہا ہا، کیٛاہ بَنہِ یَتھ قومَس سٲنِس؟ دِیِو نظر، کِتھ کٲٹھۍ چھِ یِم وَدان۔